السلام علیکم ورحمۃ اللہ۔ آز چھُس بہٕ خانٛدرُک لۄکُٹ مۄکُٹ اکھ ولاگ ہٮ۪تھ تُہنٛدِس خدمتس منٛز حٲضِر۔ وازوان بناونٕچ تیٲری چھِ ییٚتُس چلان تہٕ کشمیٖری وازوان چھُ پوٗرٕ ہندوستانس منٛز مشہوٗر۔ تُہۍ وٕچھِو کِتھ پٲٹھۍ چھِ یِم ماز دگان تہٕ ییٚمِس بِچارس چھِ ٲرکھ ؤتھمٕتۍ ماز دگان دگان۔ تٔمِس چھکھ نہٕ شاید ترٛیش تہِ دِژمٕژ تہٕ محنت تہِ چھِ اتھ واریاہ زیادٕ لگان، توے تہِ چھُ یہِ مشہوٗر۔ تُہۍ وٕچھِو وارِ وارِ کِتھ پٲٹھۍ چھِ یِم ماز دگان تہٕ أکِس لیٚوِ پٮ۪ٹھ چھِ آسان 5 مِنٹن دگُن، پتہٕ چھُ سُہ دِوان بیٚکِس کُنتھ سہنن۔ سُہ نفر چھُ پتہٕ برونٛہہ کُنتھ پکناوان، یِتھے پٲٹھۍ چھِ اتھ پروسیس روزان جٲری۔ تہٕ کینٛہہ چھِ کران مِشیٖنن ہُنٛد تہِ استعمال، یُس یِمن وۄستاد چھِ آسان تہٕ سُہ چھُ اتھ مازس کران کپٹن تہٕ دِوان چھُکھ وارِ وارِ۔ کُنہِ ساتہٕ چھُ ماز دگن والٮ۪ن لگان ٹایمٕے پہمتھ تہٕ یِمن چھُ پٮ۪وان ہنا ژیر تام ماز تہِ دگُن۔ دوستو، اَمہِ پتہٕ چھُ یِہوٚے ماز یِوان سِونہٕ یِمن لیٚجن پٮ۪ٹھ۔ تُہۍ وٕچھِو گگس پٮ۪ٹھ کِتھ پٲٹھۍ چھِ یِم لیٚجہِ یِوان اَکے پتہٕ اَکے کھالنہٕ۔ تہٕ أڑۍ چھِ آسان تیٲری کران رِستہٕ بناونٕکۍ تہٕ گۄشتاب بناونٕکۍ۔ اَمہِ پتہٕ چھُ یہِ ماز کالے یِوان سِونہٕ تہٕ صُبحن چھُ پتہٕ یِمن لگان واریاہ کم ٹایم وازوان تیار کرنس۔ تۄہہِ کُس ہیوٗ ڈِش چھُ اَمہِ منٛز پسنٛد، کمنٹن منٛز لیکھزیو ضروٗر۔ پٔکِو دوستو ویٖڈیوَس منٛز برونٛہہ کُنتھ۔ کوٚرمٕے ژےٚ پتہٕ زُو فِراق، تَمہِ بدلہٕ دیُتتھم دغا، دگہٕ جگرس مےٚ ترٛووتھم۔ ہو، مےٚ کوتاہ اوس محبت چونُے دِل صحابیا۔ ہو، مےٚ کوتاہ اوس کوٚرمٕے ژےٚ پتہٕ زُو فِراق، تَمہِ بدلہٕ دیُتتھم دغا، دگہٕ جگرس مےٚ ترٛووتھم۔ ہو، مےٚ کوتاہ اوس محبت چونُے دِل صحابیا۔ ہو، مےٚ کوتاہ اوس۔ أسۍ چھِ وۄنۍ یہِ ویٖڈیو دوٚیمہِ دۄہ شوٗٹ کران۔ گۄڈٕنیتھٕے رٔٹۍ اَسہِ کینٛہہ ڈوٗنۍ۔ اَسہِ دوٚپ گۄڈٕ بَناوو ڈوٗنۍ ژرٛیوٚٹ، تَمہِ پَتہٕ کَرو أسۍ باقٕے کامہِ۔ أسۍ چھِ پھٕٹراوان ڈوٗن اَکھ، زٕ گوجہِ چھِ ترٛاوان یَتھ ڈَبَس منٛز تہٕ زٕ گوجہِ چھِ ترٛاوان پنٛنِس ٲسَس منٛز۔ بَڑٕ مَزٕدار آیَس منٛز چھِ أسۍ کَران یہِ کٲم۔ دوستو، اَمہِ پَتہٕ چھِ اَسہِ سلاد بَناوٕنۍ، ڈِسپوزَل چھِ اَسہِ شیرٕنۍ سنٛبھالٕنۍ۔ کِتھ پٲٹھۍ دِژ اَسہِ یہِ سٲرٕے کٲم انجام، یہِ کَرو تۄہہِ سۭتۍ تہِ شِیر۔ پٔکِو وٕچھو ویٖڈیوَس منٛز برونٛٹھ کُنَتھ۔ پاگل ہا چھُ۔ أکِس دۄن گٲنٛٹَن منٛز ژھٕنۍ اَسہِ سٲرٕے کٲم کٔرِتھ ختم۔ بَڑٕ لطف آو۔ پانہٕ ؤنۍ کوٚر دربار اَتہِ واریاہ کٲلۍ۔ بیٚیہِ کٔر یورٕ کٲم تہِ۔ بیٚیہِ چے چایہِ پیالہٕ 10، 15، 15 تہِ۔ دوستو، وۄنۍ چھُ واتان وازوان کھٮ۪نُک ٹایم، یعنی 1 بجہِ ہُنٛد بَتہٕ کھٮ۪نُک ٹایم۔ تہٕ یِمَن لیٚجَن چھِ یِوان گرٛٮ۪کھ اَننہٕ اَصٕل پٲٹھۍ۔ تہٕ یِم وٕچھِو تُہۍ گۄشتاب کۭتیٛاہ بٔڑۍ چھِ، زَن چھِ فُٹ بال آمٕژ بَناونہٕ۔ تہٕ اَمہِ پَتہٕ چھِ یِوان ترٛامٮ۪ن پٮ۪ٹھ ترٛاونہٕ سیُن تہٕ یِوان چھِ یِم سجاونہٕ آرام سان یِم ترٛامہِ پٮ۪ٹھ شوٗبوٕنۍ پٲٹھۍ۔ یہِ وٕچھِو تُہۍ کِتھ پٲٹھۍ چھِ یِم یِوان ترٛامہِ پَتہٕ أکِس جایہِ جمع کرنہٕ۔ تہٕ بیٚیہِ وٕچھِو اَکہِ پھِرِ کِتھ پٲٹھۍ چھِ یِم یِوان ترٛامہِ سجاونہٕ۔ دوستو، اَمہِ پَتہٕ چھِ یِوان یِم ترٛامہِ أکسٕے جایہِ سجاونہٕ، گِنتی یِوان کرنہٕ کٔژ ترٛامہِ گژھن تہٕ یِوان چھِ ترٛاونہٕ دستارخان۔ دستارخان ترٛٲوِتھ چھِ یِوان آب واب دِنہٕ تہٕ تَمہِ پَتہٕ چھِ یِوان بَتہٕ ترٛاونہٕ۔ تُہۍ وٕچھِو سالَر کۭتیٛاہ خۄش چھِ گژھان تَمہِ وِزِ، ییٚمہِ وِزِ یِم یہِ وازوانُک لطف چھِ تُلان۔ کینٛہہ نفر چھِ آسان بَتہٕ ترٛاونَس تہٕ کینٛہہ ترٛیش ہٮ۪تھ، تہٕ یِوان چھُ وازٕ سیُن ترٛاونہِ۔ سیُن ترٛاوُن تہِ چھَنہٕ سہل کَتھا آسان کینٛہہ، اَتھ تہِ چھِ واریاہ زیادٕ محنت لَگان۔ تہٕ یَپٲرۍ چھِ سالَر سال کَران اٮ۪نجاے تہٕ بَڑٕ خۄش چھِ آسان سال کھٮ۪نہٕ وِزِ۔ دوستو، تُہۍ وٕچھِو یہِ دۄدٕ ناٹہِ پھوٚل، اوہ ہو ہو، کوٗتاہ خوٗبصوٗرت چھُ، آب چھُ اَنان اِنسانَس مَزٕ۔ تُلِتھ چھِ یِم سالَر پانہٕ ؤنۍ کَتھ باتھا کَران تہٕ یورٕ سالہٕ مِنٛڈا مِنٛڈا تہِ کھٮ۪وان تہٕ لِفافَس منٛز تھاوان یہِ سیُن پنٛنٮ۪ن گَرِکٮ۪ن باپَتھ، تھوڑا بہت کھٮ۪وان پانَس تہِ، مگر فیملی تہِ نِوان اَتھ لِفافَس منٛز یہِ سِنہِ ہنا۔ دوستو، لاسٹَس چھُ یِوان یہِ فُل سٹاپ، یَتھ أسۍ وَنان چھِ گۄشتاب صٲب ترٛاونہٕ، تہٕ یِوان چھِ سارنٕے مہمانَن اَصٕل پٲٹھۍ مہمان نوٲزی کَرنہٕ۔ تہٕ پَتہٕ چھِ لاسٹَس دِوان بَتہٕ پھوٚلا پَلزَن والٮ۪ن۔ پَلزَن والٮ۪ن چھِ تھوڑا بہت محبت ژوٚرُے پَہمَتھ یِوان کَرنہٕ، تِکیٛازِ تِمو بِچارو چھِ آسان کٔرمٕژ مٲنٛزِ راتھ پٮ۪ٹھَے محنت، تہٕ دۄدرَس پھیوٗرا تہِ چھِ یِوان یِمَن ترٛاونہٕ آرام سان۔ وٕچھِو سا تُہۍ، یِمَن چھِ یِوان تھوڑا ٹاٹھۍ نیٛارٕے کَرنہٕ، یِمَن چھِ یِوان اَکہِ گۄشتاب بدلہٕ زٕ گۄشتاب دِنہٕ۔ یہِ چھِ آسان یِمَن، مٲنۍ تو تُہۍ، اَکھ گِفٹا وازٕ سٕنٛدِ طرفہٕ۔ وازَس چھِ آسان پَے، اگر نہٕ یِم پَلزَن وٲلۍ تہِ آسَن، أسۍ نہ لَگو نہٕ کُنے۔ تہٕ یِم چھِ سالَر بَڑٕ خوشی سان یہِ گِفٹ کَران قبوٗل تہٕ اَسان اَسان چھِ حِصہٕ کَران اَتھ سِنِس۔ اَمہِ پَتہٕ چھُ واتان ٹایم یِمہٕ بانہٕ چھَلنُک۔ تُہۍ وٕچھِو یہِ لۄکُٹ موسوٗم بَچہٕ کِتھ پٲٹھۍ چھُ یِمَن بانَن صاف کَران تہٕ واریاہ خۄش چھُ آسان، تِکیٛازِ أمِس چھُ آسان گۄڈٕنِچ پھِرِ یہِ کٲم کَرٕنۍ۔ بیٚیہِ چھُس آسان وٕنہِ وازوان میٛادسٕے پٮ۪ٹھ، اَمہِ موٗجوٗب چھُ یہِ واریاہ اَصٕل پٲٹھۍ کٲم کار کَران۔ وۄنۍ ہاوو تۄہہِ ٲخرَس پٮ۪ٹھ مہراز سٕنٛدۍ کینٛہہ ویٖڈیو شاٹٕس۔ ؤلِو کَرو اٮ۪نجاے۔ آگے بینڈ باجا۔